أسۍ چھِ حظ سادٕ نِکاح کھٔنی، یہِ چھُ رسول اللہ صلی اللہ علیہ وسلم سُنٛد سُنت، أسۍ چھِ سادٕ نِکاح کھٔنی حظ پرٛموٹ کَران، أسۍ چھِنہٕ حظ ییٚتہِ ماز واز دِوان کینٛہہ یا باقٕے چیٖز حظ کینٛہہ یا فضوٗل خرچی سۄن وغیرہ، لیکِن یِم بیسِک نیٖڈٕز چھِنہٕ آسان، ڈیلی بیس نیٖڈٕز، چاہے تَتھ منٛز صابَن آسہِ یا شَمپوٗ آسہِ یا فِراک یَزار، پھٮ۪رَن، ٹاولہِ، یہِ ٹاویل سٮ۪ٹ چھِ آسان یا قۄرانِ شریٖف چھُ آسان، ٹھیٖک چھا؟ اِنشاء اللہ أسۍ پَکناوو یہِ رسول صلی اللہ علیہ وسلم سُنٛد سُنت برونٛٹھ، بیٚیہِ یوٗتاہ نہٕ تیوٗت پَکنٲیِو ویٖڈیو برونٛٹھ حظ، یہِ واتنٲیِو تِمَن تانۍ حظ، تِمَن بیٚنٮ۪ن تانۍ یِم مَدتٕکۍ محتاج آسن، ٹھیٖک چھِ حظ؟ تہٕ تُہٕنٛدِ اَکہِ شِیر کَرنہٕ سۭتۍ وَسہِ اَکھ غریٖب کوٗر نَکھٕ، تُہٕنٛدِ اَکہِ شِیر کَرنہٕ سۭتۍ وَسہِ اَکھ یتیٖم کوٗر نَکھٕ، سۄ بیٚنہِ ییٚمِس اور ایج آسہِ گٔمٕژ، خاندَر آسہِ نہٕ ہٮ۪کان پَنُن کٔرِتھ کِہیٖنۍ، کیٛازِ 5 رۄپیہِ، 10 رۄپیہِ، 20 رۄپیہِ، 7 رۄپیہِ، یَس بٲیِس یوٗتاہ گُنجٲیِش آسہِ سُہ لاگہِ وٕنۍکٮ۪س یِمَن بیٚنٮ۪ن پٮ۪ٹھ کَرِ خرٕچ، کیٛازِ یہِ چھُ ٲخرَتَس پٮ۪ٹھ تہِ چھو ییٚمِچ مٔزوٗرۍ اور دُنیاہَس پٮ۪ٹھ تہِ یوتٕے اَمِچ مٔزوٗرۍ دِنہٕ۔ فضوٗل خرچہِ چھِ أسۍ واریاہ کَران، مگر یِمَن کامٮ۪ن منٛز چھِ سٲنۍ خرچہِ کَم گژھان۔ بہرحال اللہ تعالیٰ ہَن چھِ تِم نیک تہِ کٔرمٕتۍ یَتھ دُنیاہَس پٮ۪ٹھ پٲدٕ، یِم زَن وٕنۍکٮ۪س یَتھ اِدارَس لول بَرَن، یِمَن بیٚنٮ۪ن لول بَرَن، یِہٕنٛدۍ خاندرٕچ تیٲری وٕنۍکٮ۪س گژھان چھِ ییٚتہِ نَسَن، یَتھ چھِ وٕنۍکٮ۪س تٕہٕنٛدِ سَپوٹٕچ ضٔروٗرت۔ اگر نہٕ تُہۍ نَقٕد ہیٚکِو دِتھ کِہیٖنۍ، جِنٕس ہیٚکِو دِتھ کِہیٖنۍ، پَلو، یِم تہِ رنٛگہٕ تُہۍ یِمَن بیٚنٮ۪ن سَپوٹ ہیٚکِو کٔرِتھ، تَمہِ رنٛگہٕ کٔرِو، ویٖڈیو کٔرِو شِیر، یَتھ کٔرِو 10-10, 5-5, 20 رۄپیہِ، تاکہِ یِم بیٚنہِ وَسَن نَکھٕ۔ یِم بیٚنہِ چھےٚ سانہِ بیٚنہِ تہِ، یِم چھِ تِمہٕ بیٚنہِ یَتھ اِدارَس منٛز یِمَن نہٕ بوے چھِ کِہیٖنۍ، اَجہِ بیٚنہِ چھِ تِم یِمَن نہٕ مول چھُ کِہیٖنۍ، موج چھِنہٕ کِہیٖنۍ، دُنیِہُک کانٛہہ سَہر چھُکھ نہٕ کِہیٖنۍ، مگر سَہر بَنو أسۍ۔ مُسلمان گوٚو سُے یُس بیٚکِس مُسلمان سٕنٛز دَرٕد سَمجِتھ ہیٚکہِ۔ یِم تہِ اَسہِ سۭتۍ وٕنۍکٮ۪س ناظرین جُڑِتھ چھِ، وٕچھان چھِ، تُہۍ ٲسِو وٕچھان یہِ کیٛاہ تیٲری چھِ ییٚتہِ نَسَن گژھان۔ یہِ تیٲری چھےٚ گژھان سانٮ۪ن غریٖب بیٚنٮ۪ن خٲطرٕ، یتیٖم بیٚنٮ۪ن خٲطرٕ، یِم نہٕ پَنُن پَلو پَکاش چھِ آسان ہٮ۪کان اٮ۪فٲڈ کٔرِتھ کِہیٖنۍ نہٕ، تِم کَرَن وٕنۍکٮ۪نَس یَتھ اِدارَس سۭتۍ کَنٹیکٹ، تِمَن تام واتہِ فِرٛی آف کاسٹ۔ تہٕ یِم تہِ اَسہِ ناظرین جُڑِتھ چھِ، تِہٕنٛز چھِ اَکٕے کٲم کہِ تِم کَرَن یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر، تِمَن بیٚنٮ۪ن تامَتھ واتناوَن یہِ، یِم زَن ہٮ۪کان آسَن نہٕ کٲنٛسہِ ؤنِتھ۔ اَسہِ چھِ سِکریٖنَس پٮ۪ٹھ کَنٹیکٹ نمبر تھوٚمُت، تَمہِ مٔزیٖد چھِ اَسہِ اٮ۪کاوُنٛٹ نمبر تہِ تھوٚمُت، کیٛازِ کانٛہہ بوے بیٚنہِ ما آسہِ یَژھان ڈونیٹ کَرُن، یَتھ اِدارَس چھِ ضٔروٗرت وٕنۍکٮ۪س واریاہ، کیٛازِ اَمہِ مٔزیٖد تہِ چھِ ییٚتہِ 5-6 بیٚنٮ۪ن ہُنٛد خاندَر جلدی گژھن وول۔ ییٚمیُک زَن یُس زَن اونَر چھِ الحسان فاوُنڈیشنُک ٹرٛسٹ، یُس زَن اَمیُک اونَر چھِ جاسِف رسول صٲب، أمِس سۭتۍ کَرو مٔزیٖد کَتھ کَرنٕچ کوٗشِش کہِ یِمو کِتھ پٲٹھۍ آو یہِ سِٹٮ۪پ دٮ۪ماغَس منٛز۔ جاسِف صٲب، گۄڈنٮ۪تھ کٔرۍتو تُہۍ سانہِ طرفہٕ سلام قبوٗل۔ السلام علیکُم۔ وعلیکُم السلام۔ اُمید چھُس کَران تَمام یِم تہِ وٕچھَن وٲلۍ آسن، اللہ تعالیٰ تھٲینو خۄش تہٕ خۄشحال۔ اَسہِ چھِ حظ وٕنۍکٮ۪ن اَمہِ چیٖزٕچ تیٲری چَلان غریٖب بیٚنٮ۪ن ہٕنٛز، اگر کانٛہہ نَکھٕ ڈَکھٕ وَسہِ وارٕکار پنٛنِس گَرَس منٛز گژھِ آباد، اَسہِ چھُ اگر کانٛہہ تہِ تٔمۍ سُنٛد فادَر یا مطلب کٲنٛسہِ غریٖب بیٚنہِ ہٕنٛز موج چھِنہٕ حظ دُعا کَران، اَسہِ اَمہِ کھۄتہٕ بٔڑ کامیٲبی چھَنہٕ کِہیٖنۍ تہِ آسان۔ یِمنٕے دُعاہَن خٲطرٕ چھِ أسۍ یہِ کٲم کَران، بیٚیہِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ حظ۔ وَننُک غرض چھِ یہِ چیٖز کہِ ویٖڈیو پَکنٲیِو زیادٕ کھۄتہٕ زیادٕ برونٛٹھ۔ وٕچھِو، أسۍ چھِ آسان ہمیشہٕ وَنان ویٖڈیو پَکنٲیِو زیادٕ کھۄتہٕ زیادٕ برونٛٹھ، اَمیُک وَننُک چھُ آسان اَتھ پٔتۍ کِنۍ چھُ آسان مقصد زٕ چیٖز حظ۔ وٕچھِو، اگر کانٛہہ تہِ بوے پَکناونا ویٖڈیو برونٛٹھ، اَکھ واتہِ تٔمِس بیٚنہِ تانۍ ییٚمِس منٛز یہِ یُس ییٚمہِ مَدتُک محتاج آسہِ، ٹھیٖک چھِ حظ۔ دوٚیِم چیٖز چھُ بیٛاکھ چیٖز، اَسہِ چھِ پینڈِنٛگ آیٹَمٕز کینٛہہ، چاہے فِراک یَزار چھِ آسان، بوٗٹھ چھِ آسان، شال چھُ، یا تولیا سٮ۪ٹ چھُ، یا کانٛہہ تہِ چیٖز چھُ، تہٕ یہِ چھُ تِمَن ڈونرَن تانۍ واتان حظ، یِمَن چیٖزَن حظ کامٮ۪ن سَپوٹ چھِ کَران، ٹھیٖک چھا۔ تہٕ بیٚیہِ چھُس بہٕ اَمہِ برونٛٹھ تہِ ووٚنوُ تۄہہِ مےٚ، ییٚتہِ چھِ حظ 50,000 کورِ چھِ یِم اور ایج چھِ گٔمژٕ حظ، ٹھیٖک چھا۔ اَمہِ خٲطرٕ چھُ اَسہِ کانٛہہ نَتہٕ کانٛہہ سِٹَپ تُلُن۔ اگر ہر کانٛہہ اِدارٕ یا کھٔٹِتھ مٔٹِتھ چھِ ییٚتہِ مَدَد کَران حظ، ژور ؤری ہٮ۪تھ چھِ حظ یہِ گٔنڈتھٕے یوت سانٮ۪ن بیٚنٮ۪ن کیٛاژَن، کیٛازِ مےٚ آے اوترٕ پٮ۪ٹھ کالٕز 3-4 ؤری 5 ؤری چھِ گٔمٕتۍ گٔنڈِتھ، لیکِن تِم چھِنہٕ ہٮ۪کان اٮ۪فٲڈ کٔرِتھ حظ خاندَر کِہیٖنۍ تہِ، تِم چھِ دَپان وَلہٕ نِباو حالا، ٹھیٖک چھا۔ أسۍ چھِ حظ سادٕ نِکاح کھٔنی، یہِ چھُ رسول صلی اللہ علیہ وسلم سُنٛد سُنت، أسۍ چھِ سادٕ نِکاح کھٔنی حظ پرٛموٹ کَران، أسۍ چھِنہٕ حظ ییٚتہِ ماز واز دِوان کینٛہہ یا باقٕے چیٖز حظ کینٛہہ یا فضوٗل خرچی سۄن وغیرہ، لیکِن یِم بیسِک نیٖڈٕز چھِنہٕ آسان، ڈیلی بیس نیٖڈٕز، چاہے تَتھ منٛز صابَن آسہِ یا شَمپوٗ آسہِ یا فِراک یَزار، پھٮ۪رَن، ٹاولہِ، یہِ ٹاویل سٮ۪ٹ چھِ آسان یا قۄرانِ شریٖف چھُ آسان، ٹھیٖک چھا۔ اِنشاءاللہ أسۍ پَکناوو یہِ رسول صلی اللہ علیہ وسلم سُنٛد سُنت برونٛٹھ، بیٚیہِ یوٗتاہ نہٕ تیوٗت پَکنٲیِو ویٖڈیو برونٛٹھ حظ، یہِ واتنٲیِو تِمَن تانۍ حظ، تِمَن بیٚنٮ۪ن تانۍ یِم مَدتٕکۍ محتاج آسن، ٹھیٖک چھِ حظ۔ تہٕ بیٚیہِ چھِ اَسہِ کینٛہہ پینڈِنٛگ آیٹَمٕز اَتھ منٛز تھٲیمٕتۍ، اگر کانٛہہ بوے یژھِ کانٛہہ تہِ یژھِ ڈونیٹ کَرُن حظ، اَسہِ دِیِو تِمَے چیٖز یِم اَسہِ لَگان چھِ، ٹھیٖک چھا۔ اَسہِ چھُ اَتھ منٛز رایِس کُکَر تہِ حظ تھوٚمُت، ٹھیٖک چھا، یا قۄرانِ شریٖف چھُ تھوٚمُت، یا أسۍ چھِ دَپان سٕژ مِشیٖن، ٹھیٖک چھا، سۄ سِوِنٛگ مِشیٖن، اگر کانٛہہ سِوِنٛگ مِشیٖن ہیٚکہِ دِتھ، ٹھیٖک چھا۔ تہٕ کۄنٹیکٹ نمبر چھُ اَسہِ تھوٚمُت دِتھ، یا کانٛہہ تہِ آیٹَم یُس اَسہِ لَگان چھُ، تہٕ تِم چیٖز حظ۔ تہٕ اِنشاء اللہ مےٚ چھُ اُمید کہِ یِم پَکناوَن ویٖڈیو زیادٕ کھۄتہٕ زیادٕ برونٛٹھ،
تہٕ بیٚیہِ کَرن یَتھ أرٕژ کامہِ منٛز اِنشاء اللہ معاونت حظ. تُہٕنٛدِ اَکہِ شِیر کَرنہٕ سۭتۍ وَسہِ اَکھ غریٖب کوٗر نَکھٕ، تُہٕنٛدِ اَکہِ شِیر کَرنہٕ سۭتۍ وَسہِ اَکھ یتیٖم کوٗر نَکھٕ. سۄ بیٚنہِ ییٚمِس اوٚوَر ایج آسہِ گٔمٕژ، خاندَر آسہِ نہٕ ہٮ۪کان پَنُن کٔرِتھ کِہیٖنۍ، کیٛازِ نِکاح گوٚو آزُک درٛوگ، مگر یَتھ اِدارَس دِیِو سَپوٹ، یِمَن بایَن دِیِو سَپوٹ، 5 رۄپیہِ 10 رۄپیہِ 20 رۄپیہِ 100 رۄپیہِ یَس بٲیِس یوٗتاہ گُنجٲیِش آسہِ سُہ لاگہِ وٕنۍکٮ۪س یِمَن بیٚنٮ۪ن پٮ۪ٹھ کَرِ خرٕچ، کیٛازِ یہِ چھُ ٲخرَتَس پٮ۪ٹھ تہِ چھو ییٚمِچ مٔزوٗرۍ اور دُنیاہَس پٮ۪ٹھ تہِ یِیو تۄہہِ اَمِچ مٔزوٗرۍ دِنہٕ. فضوٗل خرچہِ چھِ أسۍ واریاہ کَران، مگر یِمَن کامٮ۪ن منٛز چھِ سٲنۍ خرچہِ کَم گژھان. بہرحال اللہ تعالیٰ ہَن چھِ تِم نیک تہِ کٔرمٕتۍ یَتھ دُنیاہَس پٮ۪ٹھ پٲدٕ، یِم زَن وٕنۍکٮ۪س یَتھ اِدارَس لول بَرَن، یِمَن بیٚنٮ۪ن لول بَرَن، یِہٕنٛدِ خاندرٕچ تیٲری وٕنۍکٮ۪س گژھان چھِ ییٚتہِ نَسَن، یَتھ چھِ وٕنۍکٮ۪س تٕہٕنٛدِ سَپوٹٕچ ضٔروٗرت. اگر نہٕ تُہۍ نَقٕد ہیٚکِو دِتھ کِہیٖنۍ، جِنٕس ہیٚکِو دِتھ کِہیٖنۍ، پَلو یِم تہِ رنٛگہٕ تُہۍ یِمَن بیٚنٮ۪ن سَپوٹ ہیٚکِو کٔرِتھ، تَمہِ رنٛگہٕ کٔرِو، ویٖڈیو کٔرِو شِیر، یَتھ کٔرِو 10 10 5 5 20 رۄپیہِ، تاکہِ یِم بیٚنہِ وَسَن نَکھٕ. یِم بیٚنہِ چھےٚ سانہِ بیٚنہِ تہِ، یِم چھِ تِمہٕ بیٚنہِ یَتھ اِدارَس منٛز یِمَن نہٕ بوے چھِ کِہیٖنۍ، اَجہِ بیٚنہِ چھِ تِم یِمَن نہٕ مول چھُ کِہیٖنۍ، موج چھِنہٕ کِہیٖنۍ، دُنیِہُک کانٛہہ سَہر چھُکھ نہٕ کِہیٖنۍ، مگر سَہر بَنو أسۍ. مُسلمان گوٚو سُے یُس بیٚکِس مُسلمان سٕنٛز دَرٕد سَمجِتھ ہیٚکہِ. یہِ ہیٚکِو تُہۍ وٕچھِتھ ییٚتہِ نَسَن لایِو شووَس منٛز، سُہ بہٕ تۄہہِ ہاوان کہِ کِتھ پٲٹھۍ چھِ ییٚتہِ خاندرٕچ تیٲری گژھان، مگر تٕہٕنٛدِ سَپوٹٕچ چھےٚ ضٔروٗرت. یَتھ کٔرِو ڈونیٹ، یِمَن بیٚنہِ والوکھ نَکھٕ، تٕہٕنٛدِ مَدتہٕ سۭتۍ وَسَن یِم نَکھٕ، تٕہٕنٛزٕ 5 رۄپیہِ لَگَن یَتھ خاندرَس منٛز، تٕہٕنٛزٕ 10 رۄپیہِ 100 رۄپیہِ، تُہُنٛد شِیر ہیٚکہِ یِمَن بیٚنٮ۪ن وٕنۍکٮ۪س ڈَکھ سَپوٹ لٔگِتھ. اَسہِ چھُ اُمید کہِ تۄہہِ آسہِ اَزُک یہِ ویٖڈیو پَسنٛد آمُت. بیٚیہِ یِم تہِ یَتھ نَسَن یَژھان آسَن یُن، اَسہِ چھُ اٮ۪کاوُنٛٹَس پٮ۪ٹھ سِکریٖنَس پٮ۪ٹھ تہِ کَنٹیکٹ نَمبَر تھوٚمُت، تِم ہٮ۪کَن یَتھ اِدارَس پٮ۪ٹھ ڈایرٮ۪کٹ یِتھ. کانٛہہ بوے چھُ سُہ ییٚمِس یِمَن خاندرٕکۍ آیٹَم کٕنان آسہِ، سُہ ہیٚکہِ ییٚتہِ نَسَن ڈونیٹ کٔرِتھ، سوٗٹ 2 سوٗٹ 3، چَپٕنۍ، کانٛہہ تہِ آیٹَم یُس خاندرُک آسہِ، ییٚتہِ نَسَن کَرِ ڈونیٹ، تاکہِ یِم بیٚنہِ سانہِ وَسَن نَکھٕ، یہِ مِشَن روزِ برٛونٛٹھ برٛونٛٹھ. یِم تہِ وادی کَشمیٖرَس منٛز بیٚنہِ چھِ، تِمَن یہِ ییٚمہِ اِدارٕ تھرٛوٗ خاندَر کَرنہٕ. اَسہِ دِیِو اِجازت بیٚکِس ویٖڈیوَس تام، توٚتام چھُ اَسَلامُ علیکُم.